اللہ علیہ وسلم فرمو، العلماء ورثة الأنبياء۔ یِم علماء چھِ، یِم چھِ پیغمبرن ہٕنٛز وراثت۔ یِم چھِ انبیاءن ہٕنٛز وراثت۔ ژٕ چھُکھ کالہٕ أکِس عٲلمس کرٛاس دِوان تہٕ صُبحن چھُکھ بیٚیِس کرٛاس دِوان۔ ژٕ بچے پان۔ ژٕ بچے پان۔ یا وَن سا، میانہِ جوان، ژٕ بچے پان۔ ژٕ سوٗنٛچ زِ أسۍ چھِ سٲری عٲلم سب تسلیٖم کران۔ أسۍ چھِنہٕ اِنکار کران، مےٚ کُن چھِوا سٲری، مگر سُہ عٲلم چھُ سانٮ۪ن چشمن ہُنٛد گاش، ییٚمۍ کٔشیٖرِ منٛز خاصتاً حنفیتس رٲچھ کٔر۔ سبحان اللہ۔ سُہ چھُ چانٮ۪ن سانٮ۪ن چشمن ہُنٛد گاش۔ نثار صٲب گٔے 8 ؤری، 10 ؤری وال پران، مگر وال پرُن چھُ سہل۔ وال پرُن اوس تیٚلہِ دُشوار، ییٚمہِ ساتہٕ دٔچھِنۍ تہِ غٲر ٲسۍ، کھووُرۍ تہِ غٲر ٲسۍ، پتہٕ تہِ غٲر ٲسۍ، تہٕ دٔچھِنۍ یعنی برونٛٹھ تہِ غٲر ٲسۍ۔ تَمہِ ساتہٕ اوس، اللہ اکبر، تِمن علماء کرامن وال پرُن دُشوار۔ آز چھُ ممبر رسول سجٲیِتھ۔ آز چھُ یُن تہٕ نعتِ رسول چھُ۔ سُہ وَن تٔتۍ تیٚلہِ کتھا، ییٚلہِ علماء کرامن گرنیٹ لگان ٲسۍ۔ ییٚلہِ گولہِ پٔتۍ گولہِ آسہٕ لگان۔ ییٚتہِ چھِوا سٲری، یِمو منٛز خاصتاً سانٮ۪ن چشمن ہُنٛد گاش مرحوم مولانا مشتاق احمد خان صٲب رحمہ اللہ تعالیٰ۔ آز چھِ کشمیٖرس منٛز بٔڑ بار حیثیت، آز J&K international لیولہِ ہُنٛد عالم، سُہ گوٚو مولانا عبدالرشید داؤدی صاحب۔ چھُنہ؟ ہے وَن سا، ییٚمۍ حنفیتس رٲچھ کٔر۔ کیٛاہ کٔرنس؟ داغ دیُتنس نہٕ لگنہٕ۔ ولہٕ، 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 وۄنۍ کیٛاہ کرکھ ژٕ؟ وۄنۍ کیٛاہ فرموو رسول کریم صلی اللہ علیہ وسلم؟ لا تؤذوا المسلمین۔ یہِ نہٕ وۄنۍ مسلمان بٔنِتھ بیٚیِس مسلمانس کیٛاہ دِ؟ ایذا دِژ نہٕ۔ ولا تطلبوا عشارتهم۔ بیٚیہِ یِم نفرت اورٕ یورٕ پھٲلاوان آسن، نفرت نِش رٔٹِو پنُن پان دوٗر، نفرت نِش بچٲیِو پنُن پان۔ یِم نفرت سان کانٛہہ کٲنٛسہِ سۭتۍ کتھ آسن کران یا یِم پانہٕ پانہٕ ٲے نفرت آسن پھٲلاوان، نہ، نہ، اتھ حض چھُے ناراض جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ کیازِ مسلمان؟ یہِ گژھِ آسُن عیب نِش تہِ پاک۔ مسلمان گژھِ آسُن بیٚیہِ مسلمانس ایذا دِنہٕ نِش تہِ پاک۔ مسلمان گژھِ آسُن، یہِ گوٚژھ نہٕ بیٚیہِ مسلمانس لیٚکھ کرن وول آسُن، یہِ گوٚژھ نہٕ بیٚیہِ مسلمانس عیب جویی کرن وول آسُن، یہِ گوٚژھ نہٕ بیٚیہِ مسلمان سُنٛد عیب تلاش کرُن، یہِ گوٚژھ نہٕ بیٚیہِ مسلمان سُنٛد غیبت کرُن۔ نہ، نہ، یِمن سارنٕے کامٮ۪ن کوٚر منع جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ صلی اللہ تعالیٰ علیہ۔ اوے فرمو جناب رسول اکرم صلی اللہ علیہ وسلم۔ اللہ اکبر۔ عن عیاض بن حمار رضی اللہ تعالیٰ عنہ قال، قلت یا نبی اللہ۔ حضرت عیاض بن حمار رضی اللہ تعالیٰ دپان، بہٕ ہسا گوس در خدمت حضرت محمد صلی اللہ تعالیٰ علیہ وسلم، أتی کوٚرمس عرض، یا نبی اللہ، اے میانہِ نبی صلی اللہ تعالیٰ علیہ وسلم، الرجل من قومی یشتمنی وهو دونی افانتقم منه۔ اے میانہِ نبی صلی اللہ علیہ وسلم، میانہِ قومہٕ منٛز حض چھُ شخص اکھ، اے میانہِ نبی، سُہ کیٛازِ چھُ مےٚ لیٚکھٕ کران؟ سُہ چھُ مےٚ، مسلمان سٕنٛز شان ما چھِ یہِ کرِ کٲنٛسہِ لیٚکھ؟ کتھ کٔرِو حض۔ مسلمان سٕنٛز شانٕے ما چھِ یہِ وَنہِ کٲنٛسہِ بُرٕ؟ مسلمان سٕنٛز شانٕے ما یہِ کرِ کٲنٛسہِ ماجہِ لیٚکھ یا مٲلۍ لیٚکھ کٔرِتھ یا بیٚنہِ لیٚکھ کٔرِتھ یا کورِ لیٚکھ کٔرِتھ یا بُرٕ بَلٮ۪س یا بَرٕ بَلٮ۪س؟ نہ، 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 نہ۔ ییٚلہِ یہِ یارٕ آو در خدمت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم، دوٚپُن، میانہِ محبوب صلی اللہ تعالیٰ علیہ وسلم، میانہِ قومہٕ منٛز حض چھُ شخص اکھ، تاکہِ نبی، سُہ حض چھُ مےٚ، یعنی مےٚ لیٚکھٕ کران، سُہ حض چھُ مےٚ گالی دِوان، سُہ حض چھُ مےٚ بُرٕ وَنان۔ فرماوان، وهو دوني أفأنتقم منه۔ مگر سُہ حض چھُ میانہِ کھۄتہٕ کم پایہِ، سُہ حض چھُ میانہِ کھۄتہٕ لۄکُٹ، سُہ حض چھُ میانہِ کھۄتہٕ کم درجس پٮ۪ٹھ، سُہ حض چھُ میانہِ کھۄتہٕ کمزور۔ اے میانہِ نبی صلی اللہ علیہ وسلم، أفأنتقم منه، کیٛاہ بہٕ ہٮ۪کا تٔمِس لیکھ واپس کٔرِتھ؟ کیٛاہ بہٕ رٹا تٔمِس بدلہٕ واپس؟ کیٛاہ بہٕ والا تٔمۍ سُنٛد بدلہٕ نکھٕ؟ اور کیٛاہ فرمووُس؟ قال النبي صلى الله تعالى عليه وسلم، نبی پاکو فرموو صلی اللہ علیہ وسلمن، دوٚپُن، المستبان شيطانان۔ پٔرِو وۄنۍ، المستبان شيطانان۔ دوٚپُن، یِم پانہٕ ؤنۍ، اللہ، نبی پاکو فرمووُس نا، أمۍ کٔڑٕے لیکھ ژٕ کرُس، أمۍ ووٚنُے بُرٕ ژٕ وَنُس، أمۍ کٔڑنَے ماجہِ لیکھ ژٕ کرُس۔ نہ، نہ، نبی پاکو فرمووُس صلی اللہ تعالیٰ علیہ وسلم، فرمونس، یِم زٕ پانہٕ ؤنۍ لیکھ لیکھ آسن کران، یِم زٕ پانہٕ ؤنۍ أکِس اکھ بُرٕ آسن ونان، فرمووُن، یِم زٕ لیکھ کڑن وٲلۍ چھِنہٕ انسان، بلکہِ یِم چھِ دۄشوے شیطان۔ ان میں شیطان چھپا ہوا ہے۔ توے چھِ أمِس یِم پانہٕ ؤنۍ أکِس اکھ بُرٕ ونان۔ ان میں شیطان چھپا ہوا ہے۔ توے چھِ یِم أکِس اکھ لیکھ کران۔ توے چھِ یِم أکِس اکھ بُرٕ ونان۔ نہ، نہ، مُسلمان سٕنٛز چھَنہٕ شانٕے۔ اگر کانٛہہ لیکھ کرِ تہِ، أمِس دارو ہلم۔ مگر ژٕ تہِ گژھکھ یاد تھاوُن پانہٕ، ژٕ کیٛازِ کڑکھ کٲنٛسہِ لیکھ؟ ژےٚ چھُے نا نبی پاکن فرمومُت، لا تؤذوا المسلمين۔ ہتا یہِ نا ژٕ تِمو مُسلمانو منٛز بنکھ، یہِ نا بیٚیہِ مُسلمان ژٕ کیٛاہ آسٮ۪کھ واتناوان؟ نہ، نہ، انما المؤمنون اخوة۔ اگر ژےٚ یہِ لیکھ تہِ آسی کران، ژٕ ٲسۍ یاد تھاوان، أمۍ کٔر مےٚ ماجہِ لیکھ، یہِ چھِ أمۍ سٕنٛز تہِ موج، أمۍ کٔر مےٚ بیٚنہِ لیکھ، یہِ چھِ أمۍ سٕنٛز تہِ بیٚنہِ، أمۍ کٔر مےٚ مٲلۍ لیکھ، یہِ چھِ أمۍ سٕنٛز تہِ مٲلِس بجا، أمۍ کٔر مےٚ کورِ لیکھ، یہِ چھِ أمۍ سٕنٛز تہِ کور۔ نہ، نہ، نبی پاکو فرموو، اگر ژےٚ أمۍ لیکھ تہِ کٔرٕے، ژٕ مہٕ کرُس واپس لیکھ، ژٕ دارُس ہلم، ول اکھا کٔر، بیٛاکھ تہِ کر، کانٛہہ پرواے چھُنہٕ۔ ٹھیٖک چھا؟ اللہ اکبر۔ کیٛازِ؟ فرمووُکھ، یتحاقران ویتکاذبان۔ اللہ اکبر۔ دوٚپُکھ، یِم زٕ پانہٕ ؤنۍ لیکھ لیکھ آسان کران، یِمن منٛز کیٛاہ چھُ آسان؟ شیطان چھُ۔ کیٛازِ یِم چھِ شیطٲنی کٲم کران۔ فرمووُکھ، اللہ اکبر، یتحاقران۔ یِم زٕ وۄنۍ پانہٕ ؤنۍ فحاشی آسن کران۔ کیٛاہ آسن کران؟ فحش گویی آسن کران، بدکٲری ہٕنٛدۍ کلام آسن کران، بُرٲیی ہٕنٛدۍ کلام آسن کران۔ ویتکاذبان، یِم اپُز آسن ونان، تِمن منٛز تہِ چھُ آسان شیطان چھُپِتھ۔ یتحاقران ویتکاذبان، یِم فحش گویی آسن کران۔